نہ، اسرائیل چھُ ظُلم کران، مگر ظُلم کرن وول ناو ژٕ مُسلمان۔ ژٕ السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ یہِ تُہۍ آز وٕچھان چھِو سوشل میٖڈیاہَس پٮ۪ٹھ، فلسطیٖنَس منٛز یِم مُسلمان روزان چھِ، تِمَن پٮ۪ٹھ کُس ظُلُم گژھان چھِ، اَتھ مُتعلِق کَرٕ بہٕ ٹوٹل زٕ کَتھ، کیونکہِ مےٚ اوس نہٕ ویٖڈیو بَناوُن کینٛہہ، شَب پٮ۪ٹھ چھِ مےٚ واریاہ ہوٚٹ خراب، مگر مجبوٗر، اَکھ درد اَکھ، اَمہِ سببہٕ بنوو مےٚ یہِ ویٖڈیو کلپ۔ یِم مُسلمانن پٮ۪ٹھ فلسطیٖنس منٛز ظُلُم گژھان کیازِ، یہِ چھِو تُہۍ سٲری خبردار اَتھ منٛز۔ اسرائیل کُس ظُلُم چھُ مُسلمانن پٮ۪ٹھ کران، حتیٰ اگر اسرائیل فلسطیٖنس منٛز مُسلمانن پٮ۪ٹھ ظُلُم کران چھِ، مگر یِم أنٛدۍ پٔتۍ مُلک چھِ، اسرائیل، یہِ چھُ کران تِمن گایڈینس، تُہۍ کِتھ پٲٹھۍ گِرٲیِکھ مُسلمان، کیونکہِ یہِ چھُ تُہۍ اصل پٲٹھۍ وٲقف۔ مُسلمانن پٮ۪ٹھ یُس کُنہِ ساتہٕ ظُلُم گژھان چھِ، چاہے کٔشیٖرِ اندر، چاہے کُنہِ تہِ مُلکس اندر، پتہٕ چھِ تتہِ کانٛہہ نوٚوُے کانٛہہ چیٖزا تَمہِ آیہِ نیران، ییٚمہِ یِوان چھِ دوٗرِ لبنہٕ یہِ، نہ، واقعی ہسا چھِ آز خطرناک تشدد ظُلُم گژھان چھِ۔ پتہٕ چھِ ٹارگیٹ، یہِ ہسا چھِ اسرائیلٕکۍ چال، یہِ ہسا چھِ اسرائیل ہیٚچھناوان۔ بہرحال، خصوٗصاً چھِ اَسہِ کرُن دُعا فلسطیٖن کٮ۪ن مُسلمانن خٲطرٕ، وٕنکیٚنس تِمن پٮ۪ٹھ ظُلُم گژھان چھِ، یہِ أسۍ وٕنکیٚنس میٖڈیاہس پٮ۪ٹھ وٕچھان چھِ۔ ییٖتِس کالس نہٕ اَسہِ میٖڈیاہس پٮ۪ٹھ خبر واتان چھِ، تیٖتِس کالس چھِنہٕ اَسہِ پَے لگان کہِ خبر چھَنہٕ لگان کینٛہہ، کیٛاہ تَتہِ کیٛاہ گژھان چھِ۔ بہرحال، یُس وٕنکیٚنس تَتہِ ظُلُم گژھان چھِ، ہنا چھِ سٲنۍ تہِ اَتھ منٛز اَکھ غلطی اَکھ۔ اگر أسۍ مُسلمان تہِ چھِ، سٲنۍ چھِ بٔڑ بار اَکھ غلطی اَکھ۔ أسۍ چھِ مُسلمان، مگر أسۍ چھِ زبانہِ سۭتۍ وَنان، خدا بچٲیِن، زبانہِ سۭتۍ وَنان مُسلمان، مگر أسۍ چھِنہٕ اَتھو زبانہِ سۭتۍ ہٮ۪کان کٔرِتھ کینٛہہ۔ أسۍ وَنو زبانہِ سۭتۍ، ہُہ چیٖز ما کٔرِو، مگر أسۍ چھِ تی پَتہٕ کَران، أسۍ چھِ تی پنٛنِس گَرَس منٛز ژانان۔ یِم اسرائیل، یہوٗدۍ، یِم کیٛازِ مُسلمانن ہر رنٛگ ظُلُم کران، چاہے فلسطیٖنس منٛز اور باقین مُلکن چھِ یِم گایڈنس کران، تُہۍ کٔرِو مُسلمانن پٮ۪ٹھ ییٚمہِ طریٖقہٕ ظُلُم۔ مگر بہٕ چھُس وَنان، اَتھ ظُلمس منٛز چھِ ہنا سٲنۍ تہِ مُسلمانن ہٕنٛز غلطی اکھ۔ گۄڈنیُک چیٖز یہِ، یِم چھِ ظُلُم کران مُسلمانن، خصوٗصاً فلسطیٖن کٮ۪ن۔ مگر أسۍ کرو یتھ ماہِ رمضان عیٖد چھِ یِنہٕ واجِنۍ اور باقین دۄہن منٛز تہِ کرو، اسہِ پزِ تِمن فلسطیٖن کٮ۪ن خٲطرٕ دُعا کرُن۔ اور بٔڑ بار غلطی چھِ أسۍ کران، وٕنیُک تام کۭتیاہ لٹن عٲلمو ہر کُنہِ ذٔریعہٕ آو تۄہہِ نِش یہِ پیغام، یِم تہِ اسرائیلٕکۍ پروڈکٹ چھِ، یِم کٔرِو سا بنٛد۔ مگر أسۍ مُسلمان، أسۍ چھِنہٕ اَمہِ ورٲے روزوٕنی أسۍ۔ یُس تُہۍ سکریٖنَس پٮ۪ٹھ وٕنکیٚنَس فوٹو وٕچھان چھِو سایڈَس کُن، چاہے ییٚمہِ پاسہٕ یا ییٚمہِ پاسہٕ فوٹو آسہِ، یِم پروڈکٹ ییٖتِس کالَس أسۍ کھٮ۪وان چٮ۪وان چھِ، اَمیُک نفع واتان چھُ یِمَن اسرائیلَس۔ یہِ نفع یِمَن واتان چھُ، سُے کران چھِ یِم خرٕچ میزایلَن پٮ۪ٹھ، گولٮ۪ن پٮ۪ٹھ کران خرٕچ، مارناوان مُسلمان، ماران چھِ یِم مُسلمان۔ یُس اَسہِ نِش یِم نفع کماوان چھِ، أتھی چھِ یِم دھماکہٕ ہٮ۪وان، أتھی پٮ۪ٹھ چھِ یِم خرٕچ کران، سٲنِس نفعس پٮ۪ٹھ چھِ خرٕچ کران یِم کیٛاہ؟ مُسلمانن قتل کران، ماران۔ یہِ تُہۍ وٕچھان چھِو، اگر تُہۍ وٕنکیٚنَس یِم پاورفُل بناوان چھِو، یہِ چھِ مُسلمانن ہٕنٛز غلطی، یِم کٔرِن یِہٕنٛدۍ پروڈکٹ بنٛد۔ ییٚلہِ یِمن منٛز نۄقصان گژھِ یِمن، یِم وَنن نہ کیٛاہ تام دٔلیٖل چھِ۔ مگر وٕچھِو تُہۍ ہٹہٕ مٹے، وَنان نہ، اسرائیل چھُ ظُلُم کران، مگر ظُلُم کرن وول ناو ژٕ مُسلمان۔ ژٕ کیٛازِ یِہٕنٛدۍ پروڈکٹ یِم کھٮ۪وان تہٕ اورٕ پتہٕ چھُکھ یِم کھٮ۪وان؟ کُس دُکاندار وَنہِ مےٚ، بہٕ چھُس اسرائیلس خلاف۔ نہ، اسرائیلس چھِ سۭتۍ۔ تمام تِم چھِ اسرائیلس سۭتۍ، یِم أہنٛدۍ پروڈکٹ رٹن، أہنٛدۍ چاکلیٹ رٹن۔ بہٕ چھُس نہٕ ٹوٹل أہنٛدۍ پروڈکٹ، بہٕ چھُس نہٕ ٹوٹل یوٗزٕے کران، کھٮ۪وٲنی چھُس نہٕ۔ بہٕ چھُس پنٕنۍ کتھ ونان، ییٚلہِ بہٕ پانہٕ یِم چیٖز عملاوٕ پانس اندر، تیٚلہِ ونہٕ بہٕ تۄہہِ تہِ۔ مگر بہٕ چھُس خود پانہٕ تہِ عملاوان یہِ۔ اور تۄہہِ تہِ چھُس بہٕ ونان، اتھ پٮ۪ٹھ کٔرۍتو عمل، أہنٛدۍ پروڈکٹ مہ کھیٚیِو کینٛہہ۔ چاکلیٹ یا وٕچھان چھِ سکریٖنس پٮ۪ٹھ، یِم پروڈکٹ کٔرۍتو مہربٲنی کٔرِتھ، اگر تۄہہِ درد چھو مُسلمانن ہُنٛد، نتہٕ مہ ؤنِو زبانہِ سۭتۍ کینٛہہ، أسۍ فلسطینس منٛز چھِ ظُلم کران اسرائیل، مگر اگر تِم ظُلم کران چھِ، مگر خدا بچٲیِن، تیٚلہِ چھُکھ ژٕ کرناوان، یِم چھِ أہنٛدۍ پروڈکٹ رٹان چھِ۔ أہنٛدۍ پروڈکٹ کر مہربٲنی کٔرِتھ بنٛد۔ تمامن دُکاندارن چھُس ونان، تُہۍ کٔرۍتو یِم پروڈکٹ بنٛد۔ ییٚلہِ یِم تُہۍ چھِو تھاوان اور پتہٕ چھِ مجبوٗر گژھان یہِ پبلک ہٮ۪نہٕ باپتھ۔ مگر پبلکس تہِ چھِ کرُن، یِمن تہِ چھِنہٕ یہِ پروڈکٹ ہیوٚن کینٛہہ، دُکاندار تہِ گژھن مجبوٗر تھاونہٕ باپتھ کینٛہہ۔ بہٕ چھُس رِکویسٹ کران تمامن، یہِ ویٖڈیو کٔرِو شیئر، یوٗتاہ تُہۍ ہیٚکِو۔ اکھ کٔرِو فلسطیٖن کٮ۪ن خٲطرٕ دُعا، اور بیٚیہِ تمامن مُسلمانن خٲطرٕ۔ اور دوٚیِم، أہنٛدۍ یِم تہِ پروڈکٹ چھِ، یِم چیٖز یِوان چھِ، مہربٲنی کٔرِتھ کٔرۍتو یِم بنٛد۔ تمامن دُکاندارن، تمامن یِم تہِ کھٮ۪نہٕ وٲلۍ چھِ، تِمن تہِ چھُس بہٕ رِکویسٹ کران، یِم پروڈکٹ کٔرۍتو بنٛد۔ اگر تُہۍ اسرائیل گِراوُن چھُو، اگر تۄہہِ اسرائیلس بڑاوٕ دیُن چھُو، تھزر دیُن چھُو، تیٚلہِ چھُو تُہۍ کھٮ۪وان، تیٚلہِ دِیِو تُہۍ تھزر۔ ہاں، مارنٲیِو تیٚلہِ مُسلمان۔ اگر تۄہہِ وۄنۍ گِراوُن چھُو، اگر یِم تۄہہِ سوٗرَس پٮ۪ٹھ بیٚہناوُن چھُو، تیٚلہِ کٔرِو أہنٛدۍ پروڈکٹ بنٛد۔ بس، مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرِو شیئر، تمامن نِش واتنٲیِو یہِ ویٖڈیو۔ بیٚیہِ ییٚمہِ طریٖقہٕ تُہۍ ہیٚکِو أکِس بیٚکِس ؤنِتھ، یِم پروڈکٹ کٔرنٲیِو بنٛد، تاکہِ اسرائیل گژھِ ٹھپ، یعنی اسرائیل بیٚہہِ سوٗرَس پٮ۪ٹھ، اور سُہ تہِ وَنہِ کیٛاہ تام دٔلیٖل چھِ، مےٚ خلاف تہِ لٔج آواز وۄتھنہِ۔ ورنہ چاہے پاکستان ٲسِن، عرب ٲسِن، کُنہِ تہِ کنٹری منٛز ہر کانٛہہ چھُ أہنٛدۍ پروڈکٹ کھٮ۪وان، چٮ۪وان، ہاں۔ مگر وجہ چھُ یہِ، یِمن چھِ بڑاو میلان۔ گوٚو، یِمو چھِ أسۍ سٲنِس نفسس منٛز یہِ ترٛوومُت یہِ شر۔ اَسہِ چھُ یہِ شر نٮ۪بر کڑُن۔ بہرحال، اگر تُہۍ یتھ ویٖڈیو کلپ پٮ۪ٹھ عمل کٔرِو، انشاءاللہ الرحمن، اسرائیل پوشہِ نہٕ ٹوٹل مُسلمانن کینٛہہ۔ گۄڈٕ چھِ اَمیُک یِہوٚے ریٖزن، اَسہِ چھِ یتھ پٮ۪ٹھ عمل کرُن، أہنٛدۍ پروڈکٹ چھِ اَسہِ بنٛد کرٕنۍ۔ بس، یتھ ویٖڈیو کلپہِ منٛز اوس مےٚ یِہوٚے زیُن دیُن۔ اگر تۄہہِ اسرائیل، یِم یہوٗدۍ گِراوُن چھُو، خصوٗصاً یہِ اسرائیل، یِم گِراوُن چھُو، یِم پاوُن چھُو، یِم کمزور کرٕنۍ چھِ، یِہُنٛد پروڈکٹ کٔرۍتو مہربٲنی کٔرِتھ بنٛد۔ یُتھُے یِم نفع منٛز کماوان چھِ اور سُے چھُ یِم یِمن گنن پٮ۪ٹھ، گولٮ۪ن پٮ۪ٹھ یوٗز کران۔ بہرحال، تۄہہِ آسیو ییٚمہِ ویٖڈیو کلپہِ سۭتۍ واریاہ تُلمُت فِکرِ۔ بس، لاسٹ یِہوٚے چھُس بہٕ ونان، فلسطینس خٲطرٕ کٔرۍتو دُعا اور تمامن ؤنۍتو علماہن، یِم تۄہہِ پننٮ۪ن مسجدن منٛز امام چھِ، تِمن ؤنۍتو فلسطینس خٲطرٕ دُعا کرُن۔ بڑٕ عٲجزی سان، بڑٕ عٲجزی سان منٛگتو فلسطینس خٲطرٕ دُعا۔ بہرحال، یتھ ویٖڈیو کلپہِ منٛز اوس مےٚ یُتھُے ونُن، باقین تام تہِ واتنٲیزیو یہِ ویٖڈیو کلپ۔ السلام علیکم۔